رۄب سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ خٲطرٕ چھِ انتہٲئی مسرتُک تہٕ شادمٲنی ہُنٛد موقعہٕ کہِ وٕنکیٚنَس چھِ أسۍ کرٛنڈی گام چہِ بستی اندر، جمعیت اہل حدیث تحصیل بجبیارس اندر، یۄس اکھ تاریخی تہٕ معروف بستی چھِ۔ یتھ بستی اندر چھِ وٕنکیٚنَس اسہِ بنفس نفیس پنٕنۍ صدر محترم تشریف فرما دکتور عبداللطیف الکندی حفظہ اللہ۔ اللہ تعالیٰ کٔرِن یِہنٛزِ عمرِ تہِ برکت، تُہنٛزِ عمرِ تہِ برکت۔ وٕنکیٚنَس چھِ أسۍ مسجد ابو بکر کہِ حوالہٕ ییٚتھٮ۪نَس سنگِ بنیاد تراوان، یتھ انشاءاللہ العزیز شروعات کرن بنفس نفیس صدر جمعیت اہل حدیث جموں کشمیر۔ یِمن سۭتۍ چھِ صدر ضلع تہِ، ناظم ضلع تہِ، اور یِمن سۭتۍ چھِ ناظم تبلیغ تہِ، بیٚیہِ چھِ جمعیت اہل حدیث جموں کشمیرٕکۍ اسہِ الحمدللہ اکھ عظیم شخصیت مفتی شفاعت احمد فاروقی صٲب تہِ ہمراہ۔ لہذا کرو أسۍ پننِس دکتور سۭتۍ گُزٲرِش، پننِس صدر محترم سۭتۍ گُزٲرِش، یِم کرن مسجد ہٕنٛدِ حوالہٕ ییٚتھٮ۪نس ییٚمہِ کنہِ ہُنٛد تہِ انشاءاللہ العزیز شروعات، تہٕ انشاءاللہ کرن پننہِ اتھٕ سۭتی دکتور عبداللطیف الکندی صٲب یہِ پردٕ تھوٚد تُلنُک وٕنکیٚنس انشاءاللہ کردار پیش، تہٕ أسۍ کرو تکبیرات انشاءاللہ۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ کرٛنڈۍ گام کیو اہل الحدیث بایو، یِمن 10 ؤرین ہُنٛدرِ آبہٕ، سرد آبہٕ وضو کرن والیو، تۄہہِ چھُو پتہ، اسہِ چھُ زہرٮ۪ن کم زیوٗنمُت۔ فرمووُکھ، یُس گِرا گُزرنہٕ باوجوٗد، مُشکِل گژھنہٕ باوجوٗد کرِ کٲمِل وضو۔ تۄہہِ کوٚروٕ 10 ؤرین سرد آبہٕ وضو، موقعہٕ آو، وۄنۍ بناوو حمام انشاءاللہ۔ وہ ایک سجدہ جو تجھے گراں گزرتا ہے، دیتا ہے انسان کو 1000 سجدوں سے نجات۔ أتھۍ منٛز چھِ توحیدٕکۍ اسرار و رموز، أتھۍ منٛز چھُ رۄبِ کائنات سٕنٛدِس دربارس منٛز اسلامُک اعلیٰ معنی، الاستسلام للہ بالتوحید والانقیاد لہ بالطاعہ والبراءۃ من الشرک واہلہ۔ اسلام توحید کہِ ذریعہٕ رۄبس برونٛٹھ کنس خود سپردگی، اطاعتُک مجسمہٕ بنُن اور شرک تہٕ اہلِ شرکن نِش براءتُک اظہار۔ امیُک چھُ بہترین مرکز مسجد، امی موٗجوٗب چھِ أسۍ مسجد بناوان۔ اور یتھ مسجد چھُ آمُت حضرت ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس ناوس پٮ۪ٹھ ناو تھاونہٕ، مسجد ابو بکر۔ اور تۄہہِ چھِ پتہ مسجد نبوی کۭژاہ بٔڑ ٲس، اور تتھ منٛز ٲسۍ گۄڈٕ حُجرٕ تہِ شٲمِل، مگر ییٚمہِ ساتہٕ توسیع گٔے، فرموو رسول اکرم صلی اللہ علیہ وسلم، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد طاقچہٕ گژھِ یُن بنٛد کرنہٕ، الا خوخۃ ابی بکر، سوائے حضرت ابو بکر رضی اللہ عنہ۔ تٔمۍ سُنٛد مقام چھُ یوٗتاہ بُلند اسلامس منٛز، چھِ تٔمۍ سٕنٛز خدمات، تٔمۍ سُنٛد مال، تٔمۍ سٕنٛز فداکٲری تیٖژاہ عروجس پٮ۪ٹھ کہ رسول اکرم صلی اللہ علیہ وسلم فرموو، الا خوخۃ ابی بکر، ہاں، ابو بکرٕنۍ دٲر، یہِ روزِ یَلَے، تِکیٛازِ ان من امن الناس علی فی مالہ و صحبتہ ابو بکر، ییٚمۍ سٕنٛز رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ مِنت چھِ مالس منٛز تہٕ صحبتس منٛز، ساتھ دِنس منٛز، دستِ تعاوُن بڑاونس منٛز، سُہ چھُ ابو بکر صدیق رضی اللہ عنہ۔ اگر تُہۍ پوٗرٕ معاشرس اندر نظر ترٲیِو، پینلنگٕے ہوت چھِ لگان 1 کرور 70 لچھ رۄپیہِ، مگر ییٚلہِ پتہٕ امہِ مسجدِ ہُنٛد حال وٕچھو، اکہِ صف علاوٕ چھُنہٕ پانٛژن نٮ۪مازن آسان، پانٛژو افرادو علاوٕ چھُنہٕ اتھ مسجدِ منٛز یِوان۔ بعضے وقتہٕ چھِنہٕ اذان تہِ گژھان۔ کتھ کِتھ یِم 70 لچھ لاگٕنۍ؟ اگر 50 لچھ لاگہو، 30 لچھ لاگہو، درسگاہ ترٛےٚ کمرٕ بناوہو، مسجد بناوہو 30 باے 30، 20 باے 20، اور یِمنٕے 10 نفرن خٲطرٕ، أتھۍ أکِس صفس خٲطرٕ اسہِ کتھ ٲسۍ پانٛژھ پور بناوٕنۍ؟ 1 کرور رۄپیہِ، 10 کرور رۄپیہِ چھِ مسجدن لگان، مگر لاسٹس چھِنہٕ تتہِ پرنہٕ دِوان، دپان، ہے، یِمو بچو ترٛوو ژھۄٹھ، یِمو ژٔٹۍ ٹاٹھ، یوٚت کوٚت یِیِو؟ کیٛاہ فٲیدٕ چھُ تِمن مساجدن ہُنٛد؟ مساجد ییٚتہِ نبی صلی اللہ علیہ وسلم نماز ٲسۍ پرناوان، مسجد ییٚتہِ پارلیمنٹ اوس، مسجد ییٚتہِ جیل خانہٕ اوس، مسجد ییٚتہِ یونیورسٹی ٲس، مسجد تمام معاملات ٲسۍ حل کران مسجد نبوی اندر محمد رسول اللہ۔ شیطان چھُ کھُلم کھُلا تُہُنٛد دُشمن۔ تُہۍ چھِو یہِ کتھ ونان تہِ شیطان چھُ سون دُشمن، ووافقتموہ، مگر عملہِ اندر چھِو تُہۍ پیروی شیطان سٕنٛز کران۔ مگر تُہۍ چھِو شیطان سٕنٛدٮ۪ن نقشہِ قدمن پٮ۪ٹھ پتہٕ پکان۔ امہِ پتہٕ فرمووُکھ بیٛاکھ، قلتم ان الجنۃ حق، تُہۍ چھِو ونان کہِ جنت چھُ حق، تُہۍ چھِو سٲری ونان جنت چھُ برحق۔ مگر فلم تعملوا لها، امہِ جنت خٲطرٕ کُس ساز تہٕ سامان چھِ أسۍ کران؟ امہِ جنت خٲطرٕ کۄس تیٲری چھِ أسۍ کران؟ امہِ جنت خٲطرٕ کۄس دوڑ دھوپ چھِ أسۍ کران؟ فرمووُکھ، جنتس پٮ۪ٹھ چھُ تُہُنٛد ایمان، جنت چھُ حق، مگر عمل نہ کرُن چھُ تُہنٛدِس دِلس مردٕ کران۔ یِہوٚے چھُ وجہ تُہُنٛد دعا چھُنہٕ اللہ تعالیٰ قبوٗل کران کینٛہہ۔ رۄب سٕنٛز بڑٲیی ٲسۍزیو بیان کران۔ وصلوا، نماز ٲسۍزیو پران۔ اور وتصدقوا، بیٚیہِ ٲسۍزیو صدقات خیرات کران فی سبیل اللہ۔ کیازِ؟ فرمووُکھ، صدقات خیرات کرنہٕ سۭتۍ، نماز پرنہٕ سۭتۍ، رۄب سٕنٛز بڑٲیی کبریٲیی بیان کرنہٕ سۭتۍ، اللہ تعالیٰ ہس دعا منٛگنہٕ سۭتۍ چھُ اللہ تعالیٰ یِمو مصائبو مشکلاتو نِش نجات دِوان۔ اور نجات میلہِ مسلمانن۔ مسلمان گژھن پنُن پان امنس اندر، سکوٗنس اندر لبن۔ ییٚلہِ مسلمان بنن اللہ تعالیٰ سٕنٛدِ دربارٕ دعا منٛگن وٲلۍ، ییٚلہِ مسلمان بنن اللہ تعالیٰ سٕنٛدِ دربار رۄب سٕنٛز کبریٲیی تہٕ بڑٲیی بیان کرن وٲلۍ، ییٚلہِ مسلمان بنن نمازن ہٕنٛدۍ پابند، اور یِہوٚے درس آسہِ دِنہٕ یِوان یتھ مسجد شریفس اندر انشاءاللہ۔ حضرت علی ابن طالب رضی اللہ تعالیٰ فرماوان، یتھ دُنیاہس سۭتۍ مہ لگٲیِو زیادٕ لو کینٛہہ، ییٚمیُک مہ کٔرِو زیادٕ محبت کینٛہہ۔ ارتحلت الدنیا مدبرا۔ دپان انسان ہسا چھُ کھڑا، برونٛٹھ کُن چھُ أمِس أچھن برونٛٹھ کُن آخرت اور پٔتۍ کِنۍ چھُس دُنیا۔ یوٗتاہ یوٗتاہ یہِ بوٚڑ چھُ گژھان، تیوٗتاہ تیوٗتاہ چھُس آخرت یِوان نزدیٖک۔ جتنا جتنا یہ سانس لیتا ہے، اتنا اتنا اس کا آخرت نزدیک آ جاتا ہے۔ تیوٗتاہ تیوٗتاہ چھُ دُنیا پتھ گژھان۔ اَمے فرموو أمۍ صاحبن، ارتحلت الدنیا مدبرا، دُنیا ہسا چھُے پتھ کُن ترٛاوُن، و ارتحلت الآخرہ مقبلۃ، اور دُنیا چھُے برونٛٹھ کُن۔ اتھ دُنیاہس تہِ تہٕ ٲخرتس تہِ۔ ولکل واحدۃ منہا البنون، دُنیہٕکۍ اولاد تہِ چھِ بنٲومٕتۍ رۄبِ کائناتن، اور ٲخرتٕکۍ اولاد تہِ چھِ بنٲومٕتۍ حضرت رب العالمین۔ حضرت علی اَسہِ سمجھاوان، دپان، اگر ژٕ کھڑا چھُکھ، وٕنکیٚنس چھے زندگی، یوٗتاہ یوٗتاہ ژٕ شاہ چھُکھ نِوان، ژٕ چھُکھ ٲخرتس گژھان نزدیٖک۔ ییٖتیٛاہ شاہ نِوان چھُکھ، تیوٗت چھُے دُنیا پتھ کُن گژھان۔ دُنیاہس تہِ چھی پنٕنۍ اولاد، ٲخرتس تہِ چھی پنٕنۍ اولاد۔ لہذا یِتھ نسا ژٕ، فکونوا من ابناء الآخرہ ولا تکونوا من ابناء الدنیا۔ ژٕ ہسا بٔنۍ زِ سعادت مند اولاد، ژٕ بٔنۍ زِ ٲخرتُک اولاد، یِنہٕ سا دُنیہُک اولاد بنکھ۔ کیازِ؟ فمن زحزح عن النار وادخل الجنۃ فقد فاز وما الحیاۃ الدنیا الا متاع الغرور۔ جاے۔ بیٚیہِ اَکہِ پھِرِ چھِ أسۍ تمام مسلمانن ہٕنٛدۍ مشکوٗر و ممنوٗن، یِمو ییٚتھٮ۪نس تشریٖف أنِتھ یتھ مجلس رونق بخش۔ اللہ تعالیٰ کٔرنو دُنیا تہِ آباد، دیٖن تہِ آباد، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنو ہمکنار۔ أقول قولي هذا، أستغفر الله لي ولكل سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.